تشریف فرما پرنسپل ہائر سیکنڈری سکول کاری ہما یا موقع پہ کیا ونو یہ موقع سو اک موقع آکھن جو زندگی مز پوری پانے اک سبق اک دیوان چھ اک شعر ونائی کی جائن یہ چمن یوں ہی رہے گا اور ہزاروں جانور بولیاں سب اپنی اپنی بول کر اڑ جائیں گے آز برو کی وری اس مینی ہمسایا جناب صدر الدین صاحب ایت پرنسپل تم نے اس مز بکن موجود کی تم پتہ اس مت بابا صاحب ایت یم تی ریٹائر آز آز اس یمن کرسیئن پہ پگہ ازیک یہ حال اس پگہ ماضی بنا اس یہ ریٹائرمنٹ انسانس آسان یہ بوڑ بار سبق اک دان کہ سہ یم پوسٹ خطر 30 وری 40 وری 50 وری گزارت وہ لگک نصیحت ڈپارٹمنٹس کی یہ ڈپارٹمنٹ جواب کرا یہ تک من چھس یہ ونان بحال بزبانی حال چھس ونان کہ وہ شکر نصیحت ڈپارٹمنٹس لائق کہیں ام پت وہ ور پچی ور پتہ زندگی تھی جواب کرا کہ من چھس یہ دنیا لائق تھی کہ ون یم سفر خطر سے آمد چھ کہ دنیا من ون چھس توری بس یعنی ریٹائرمنٹ اس یہ بوڑ بار سبق اک زندگی یہ زن چھ یہ کزا ناپائیدار چھ یہ کزا فنا گژھن واجی چھ مگر ات مز چھ زی چیز اک انسان چھ زبردست ہوشیار آسا یہ زیرک آسا یہ چھ ریٹائرمنٹس فائدہ تلا تکیاز یہ چھ آسا غلامی ہندین بندنن مضبوط تامت بندت یہ چھ آسا چینن مز یس نی ہیکا پنن اظہار خیالات احساسات جذبات نبر انتن کہین یس پر یہ ریٹائر گژھان چھ اک ریٹائرمنٹ پتہ ہیکہ واریاہ فائدہ تلت یہ ہیکہ اک بہترین تہجد گزار بنت یہ ہیکہ اک کیا چھ نا ونان ام سند ثبوت شام واسہ مسجد مز فلا ام سند معاملات آسن درست بیاکھ انسان اتہ چھ یہ ہیکہ بدلائی زندگی گزارت یہ پتہ دپان بہ گوس ٹھیک دری بن بہ گوس کن پنچایت سرپنچ بنن بہ گوس بیک کن جائے کھڑ بیج بنن نہ اتہ چھ وہ یہ دانائی ہند یس یہ کیا چھ نا ون استعمال کرن یہ زندگی یس زن چھ امک اک سبق لگت تم چھ پتہ یہ نو زندگی نئی سر شروعات کر بہ چھس نہ زیادہ یمن مہمان میں برو کر چھ امن متعلق زیادہ زانا کی مگر یس خوش آوے اس اور ان وی زن گئی ام سے چھ مے باسا کہ یہ اللہ کوتا مہمان نواز گژھ آسن یمن مز کزا انسانیت چھ یم کتا عظیم انسان چھ یم آئی یم اس خوش آوے کرکن یمو یم آئی یم آئی اس یت رسیو کرکن بس تو سٹھ شکر گزار